سخاوتُک منبع تہٕ آگُر امام حسین علیہ السلام۔ کوٗتاہ صاحبِ ہمت امام حسین صٲب۔ اسہِ گۄناہگارن بخش نصف ثواب، اسہِ امام حسینٕنۍ پادشاہ۔ بخش نصف ثواب اسہِ گۄناہ۔ امام حسین علیہ السلام۔ مگر یہِ ذٲکِر کیٛاہ وَنان؟ دَپان کٔرۍتو نظرا پننہِ۔ اسہِ تس اسہِ کُس چھُ تس سوا وسیلہٕ؟ اسہِ کُس چھُ امام حسینس سوا، ییٚمہِ سٕنٛدِ سۭتۍ سٲنۍ پہچان چھِ؟ کٔرۍتو نظرا پننہِ۔ اسہِ تس سوا۔ سُہ چھُ تس سوا امام حسین علیہ السلام۔ آے، أسۍ گۄناہ گار سمیٲمٕتۍ شاد سان۔ کٔرۍتو نظرا پننہِ۔ اسہِ تس چھُ امام حسینی سورُے، توے چھُ ذٲکِر ودان۔ دپان تُہۍ تہِ یاد کٔرتو اسُندُے محبت، ودنا کٔرتوس بٲرِتھ۔ امامس۔ اگر خطا آسہِ، خطا پٔرِتھ ونو۔ گایو، کۄچھِ کٮ۪تھ ہٮ۪تھ علی اصغرس کۄچھے۔ ییٚلہِ درٛاو امام حسین علی اصغرس کۄچھِ کٮ۪تھ، کۭژاہ تریش چیٚیہِ ہا علی اصغر علیہ السلام؟ کیٛاہ کران انتظار ظٲلمن کُن؟ دپان ظٲلمن۔ امام حسینٕنۍ پوٚتُر امام حسین کٔرِنو یہِ زیارت قبوٗل۔ یِتھ پٲٹھۍ درٛاو سید شہداء۔ آے اتھ مظلومی بلایہِ لگوے آگہٕ اَکے پیالہٕ سۭتۍ گژھِ ہا سیر علی اصغر۔ مگر کِتھ پٲٹھۍ رنٛجنو امام حسین علیہ السلام؟ السلام، کھۄنہِ کٮ۪تھ علی اصغر علیہ السلام۔ کیٛاہ وَنان ظٲلمَن کُن؟ آے، ییٚمِس شیٖر خارس آب سُے کُن نظر چھم میانہِ پان۔ تریش سفید درٛامُت تریش منٛگنہِ، التماس کران سید شہدا۔ تیٚلہِ چھُ ریش سفیدن اکھ یِم کران لیل أمۍ سٕے ریش سفیدس۔ آے امام حسینٕنۍ پوٚتُر دار۔ امام حسین درٛاو، مگر کیٛاہ یِمن ظٲلمن کُن وَنان؟ آے بادشاہ گرن سۭتۍ کران چھُکھ واے مار۔ یا رسول سُنٛد سوال دِوان امام حسین علیہ السلام، مگر تریشہِ بدلہٕ آبِ پیمان۔ رسول سُنٛد سوال دِوان امام حسین علیہ السلام، مگر تریشہِ بدلہٕ دیُتُکھ آبِ پیکان علی اصغر علیہ السلامس۔ عزادارو، ییٚلہِ علی اصغر کھۄنہِ پٮ۪ٹھ ووت امام حسین علیہ السلامس، اَمہِ ساتہٕ چھُنہٕ کانٛہہ امام حسین علیہ السلامس، توے چھُنہٕ فریاد یَس بٔنِتھ یِوان، سُہ چھُ باغ دِوان۔ خدایا شفیع جی حضرت عباس، خدایا شفیع جی حضرت عباسن دِم بازو ایرانس پٮ۪ٹھ کامیٲبی تہٕ کامرٲنی عطا۔ یِمو بیمارو بیمار دارو التماس کٔرمٕتۍ سارنٕے کوٚر شفایہِ کُلی عطا۔ پنُن روے کوٚر فراتس کُن امام حسین علیہ السلامن۔ آب یوٚتن پانو۔ اصغر۔ دپان تام تھوٚو امام حسینن علی اصغر پتھر، مگر وۄنۍ چھِ لیلکاران بُتھ گٔنٛڈِتھ سید الشہداء۔ دوٚپنس پوٚنٛدرو یُتھ نہ باملال۔ أمۍ لۄکچار کۭژ قبر کٔرٕکھ اصغر میانیو یُتھ نہ علی اکبر تہِ دۄکھ سوریومُت امام حسین، حضرت عباس تہِ دۄکھ سوریومُت امام حسین، مگر أمِس شیٖر خانس کیٛاہ کرِ؟ ادٕ پانے دۄکھ۔